ہے گٔے پوش باغن یا محمد، سرد آباد ناگن یا محمد۔ چھِ از کل بنیمٕتۍ پیٖر سٲری پانے۔ چھِ از کل بنیمٕتۍ پیٖر سٲری پانے۔ چھِ سادن وانہِ لاگن یا محمد، سرد آباد ناگن یا محمد، برے گٔے پوش باغن یا محمد۔ واہ، واہ، واہ۔ حضرت صوٗفی بنُن چھُنہٕ سہل کتھا کینٛہہ۔ صوٗفی چھُ یِوان موسیٰ ہس تہِ وننہٕ۔ تۄہہِ آسِوٕ بوٗزمُت، نٮ۪مازِ منٛز چھُ خۄطبس منٛز یِوان پرنہٕ، و صوفی موسیٰ و صوفی ابراہیم۔ ہا؟ و صوفی شیخ نور الدین نور طیب۔ یہِ صوٗفی بنُن چھُنہٕ حضرت سہل۔ صوٗفی کس ونو أسۍ؟ صوٗفی گوٚو صفٲیی۔ صوٗفی دٔپِتھ گوٚو صفٲیی۔ کمہِ صفٲیی؟ وجوٗدٕچ نہٕ کینٛہہ حضرت۔ وجوٗدٕچ چھِ اَسہِ آلریڈی کٔرتھٕے۔ سۄ چھِ اَسہِ پنٕنۍ مجبوٗری۔ ییٚمہِ ساتہٕ تُہۍ کُنہِ جایہِ کُلوکھ کٔرِو، باقٕے چیٖز کٔرِو، یہِ چھُو تۄہہِ من۔ یہِ چھُ من، یہِ صفٲیی گٔے من۔ مگر اصلی صفٲیی چھِ أنٛدرٕ وجوٗد۔ اصلی صفٲیی چھِ وجوٗد۔ تہٕ وۄنۍ یِم صوٗفی اَمہِ پتہٕ ٲے، شمس صٲب آو، رحیٖم صٲب آو، رحمان ڈار صٲب آو، وہاب صٲب آو، زرگر صٲب آو۔ ییٚلہِ تِہِنٛدۍ وٕچھوکھ، یِم تَمہِ ساتہٕ ٲسۍ تِمن نِش یِوان گژھان، باخۄدا چھِ تِم فٲض یاب ٲسمٕتۍ۔ کیٛازِ؟ تَتھ اوس وجہ، تَتٮ۪تھ اوس صوٗفی بِہِتھ۔ گدِ پٮ۪ٹھ اوس تَمہِ ساتہٕ بِہِتھ صوٗفی۔ گۄڈٕ ٲسۍ نہٕ تِم گدِ تہِ تھاوان، صوٗفی اوس بِہِتھ۔ وۄنۍ یُس أمِس نِش گژھان، أمِس ترٛیش ییٚمِس آسہِ ہا، تٔمِس اوس نہٕ ترٛیش میلان۔ کیٛازِ؟ ہُمِس اوس یہِ ناگ میسر۔ تہٕ وۄنۍ کیٛازِ اوس تٔمِس یہِ ناگ میسر؟ حضرت، تٔمۍ اوس پنُن پان آسان گولمُت۔ تٔمۍ اوس پنُن پان گولمُت آسان راہِ نبی چہِ وتہِ منٛز۔ أمۍ اوس پنُن مال جان فدا آسان کوٚرمُت جناب محمد عربی صلی اللہ علیہ وسلمس منٛز۔ أمِس اوس یہِ عطٲیی گژھان۔ تہٕ وۄنۍ کیٛاہ اوس؟ یِم ٲسۍ تِمن سۭتۍ رٔلِتھ۔ ییٚلہِ یِمن نِش کانٛہہ اوس یِوان، یِم ٲسۍ تِہنٛدِ خٲطرٕ، چاہے کٲنٛسہِ تکلیٖف آسہِ ہا، یِم چھِ زٕ دٲدۍ۔ اکھ گوٚو دُنیہُک دود، بیٛاکھ گوٚو أنٛدرِم دود ییٚمِس آسہِ، أشکُن دود ییٚمِس آسہِ۔ تہٕ سُہ چھُنہٕ بَلان حضرت اٮ۪نٛڈَس تام تہِ کینٛہہ۔ تیٚلہِ روزُن تہِ گژھِ سُہ دود۔ بہٕ چھُس اوٚتَتھ تام تہِ وَنان، ییٚلہِ اَسہِ تور سوزِ پروردگار، سُے دود یَتھ گوٚژھ سوزُن۔ باقٕے دٲدۍ گٔژھۍ نہٕ اَسہِ آسٕنۍ۔ آ، کُس دود گوٚژھ آسُن؟ سُہ گوٚژھ آسُن جناب محمد عربی صلی اللہ علیہ وسلم۔ تہٕ سُے گوٚژھ اَسہِ تَتہِ بَنُن ساے۔ حضرت، یِم ٲسۍ تِمَے، یِمَن نِش ٲسۍ یِم گژھان، یِم ٲسۍ گژھان فٲض یاب۔ ییٚلہِ کانٛہہ ٹایما بَنیو، أزیُک، بہٕ چھُس ٲخٕر زمانٕچ کَتھ کَران۔ وٕنکیٚس چھِ أکِس جایہِ چلان، بیٚیِس جایہِ تہِ، بیٚیِس جایہِ، بیٚیِس جایہِ۔ مگر وٕچھُن چھُ اَسہِ، یہِ کلام یُس چھُ، یہِ یُس یہِ نوٚو اَسہِ درٛامُت چھُ، یُس یہِ اَز یہِ کلام چھُ وَنان، یہِ چھا ہُتھ صوٗفی کلامَس سۭتۍ ٹچ گژھان؟ کیٛازِ ییٚلہِ أسۍ وَنان چھِنا، کَتھ چھُ کُنی وَتہِ وۄنۍ راو۔ کیٛازِ یہِ وَنہِ نہٕ تیٚلہِ بدل دٔلیٖل؟ وٕچھِو، بہٕ تارو تۄہہِ حضرت فِکرِ، تُہۍ چھِو پرٛٮ۪تھ جایہِ واتان، تُہۍ چھِو بوزان تہِ، بوٗزمُت تہِ چھُو۔ اگر کُنہِ ساتہٕ کُنہِ کانٛہہ کلام آسہِ صوٗفین ووٚنمُت وجوٗدس پٮ۪ٹھ، اَتھ آسہِ گۄڈٕ تہِ وجوٗدٕے، اَنٛد تہِ وجوٗدٕے۔ اگرے موٗجوٗدٕچ ذِکِر آسہِ کٔرمٕژ، اَتھ منٛز آسہِ یِہوٚے، اَتھ آسہِ نہٕ حضرت دٔلیٖل کوب نہٕ منٛز، کیٛازِ یہِ چھُنہٕ أمِس تورُک سوزُن، یہِ چھُنہٕ أمِس پننہِ دٮ۪ماغُک زور۔ 25 ؤری گوٚو اوسُس بہٕ گژھان حظ دربارن منٛز أکِس خدمت کران أکِس جایہِ، ییٚتی پننِسٕے ژارس منٛز۔ أزیُک طٲلب چھُنہٕ تہِ کرنہٕ خٲطرٕ تیار۔ نہ، 25 ؤری۔ 25 ؤری کیٛاہ اوسُس بہٕ کران حضرت؟ مٲنۍ تو اگر مےٚ ڈوٗنۍ پیٚیہِ ہا، لژھ آسہِ ہا ڈوٗنۍ، کیٛاہ آسہِ ہا کرُن، بانس آسہِ ہا کوٚنٛڈ کرُن، چھلُن، بیٚیہِ آسہٕ ہا بہٕ 7 بجہِ تتٮ۪ن حٲضِر۔ ییٚمہِ دۄہ اَسہِ پروگرام آسہِ ہا بنڈارُک، 7 بجہِ آسہٕ ہا بہٕ حٲضِر۔ 10 بجے، 9 بجے گژھٕ ہا نہٕ بہٕ خۄجہِ سٕنٛدۍ پٲٹھۍ۔ یُس یہِ 10 بجے خۄجہِ سٕنٛدۍ پٲٹھۍ آو پیٖرس نِش، أمِس چھا پیٖر تیٚلہِ میزمان تہٕ ہُہ چھُس مہمان؟ مےٚ تٲرِو تُہۍ کَتھ فِکرِ؟ اگر صُبحَس کانٛہہ میٛانیو طٲلبو منٛز بَنہِ یا میٛانیو مُریٖدو منٛز بَنہِ، بہٕ ہسا گوس نہٕ کُنہِ مُقامَس پٮ۪ٹھ۔ یہِ چھُ پیٖرَس پیٛاران، پیٖرَن کَر آسہِ مےٚ تیار تھوٚومُت، بہٕ یِمَس مہمان بٔنِتھ۔ پیٖرَس چھُ بَناوان یہِ میزمان۔ کیٛاہ بَنہِ أمِس؟ أمِس کۄس یہِ ہسا گژھِ حٲصِل، یہِ ہسا یہِ کانٛہہ مُقام کَتہِ گژھِ أمِس حٲصِل؟ بہٕ اوسُس آسان حضرت 7 بجہِ تَتہِ بِہِتھ۔ کٔژِ بجہِ؟ تُہۍ ہیٚکِو یہِ معلوٗم کٔرِتھ۔ 7 بجہِ اوس مےٚ لوگمُت انتظام کرُن پننِس نکھس پٮ۪ٹھ، سورمُت واتنومُت اور۔ تَوَے چھُ مےٚ لیوٚکھمُت أکِس جایہِ اکھ کلامہ۔ نہ از تِتھۍ طٲلب، نہ تِتھۍ از پیٖر ڈیٖٹھِم، نوے شمشی تہٕ نوے صمد میٖر ڈیوٗٹھُم۔ واہ، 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 واہ۔ میٖر صمد، أمِس چھِنہ وَنان رحمتہ اللہ علیہ۔ مےٚ چھُ بوٗزمُت تہٕ دیٖدن تہِ چھُ مےٚ بٲطنَس منٛز وٕچھمُت۔ سُہ ییٚلہِ کامہِ دۄہ کٔرِتھ اوس نہ یِوان، پَتہٕ اوس ترٛاوان پنٛنِس پیٖرَس برونٛٹھ کُن عٲری کٔشی کٔرِتھ۔ دَپان اوسُس، "تُل حظ، تُہٕنٛدِس پیٖرَس کیٛاہ آسَتھ کَرُن اَتھ؟" سُہ اوسُس دِوان پھِرناے وِرناے، دِوان اوسُس، دَپان اوسُس، "نیر تھاو چَندَس۔" مگر یہِ مٲلۍ تہٕ نیٚچی رِشتہٕ اوس برابر۔ یہِ ہیٚکِو تُہۍ معلوٗم کٔرِتھ، ییٚلہِ یہِ اوس کامہِ دۄہ کٔرِتھ یِوان میٖر صٲب، ییٚمہِ ساتہٕ تِم نَرٕ وَرِ کھٔتۍ نا پَتہٕ کوٚت؟ نمبر ہال۔ کیٛازِ تَتھ اوس وجہ، تِمَن اوس مُرشِد پَنُن امیٖن۔ غلام قٲدر چھان وَنو أسۍ۔ بِلکُل۔ یِتھَے کٔنۍ حضرت ٲسۍ یِم، یا شمس صٲبُن دِمو بہٕ واقعہ، کیٛازِ تُہۍ چھِو حظ بوزان، کانٛہہ تہِ طٲلب چھُ نیران، کانٛہہ تہِ چھُ نیران۔ بِلکُل۔ ہے، مےٚ نہ حظ گوٚو نہٕ حٲصِل کِہیٖنۍ۔ بِلکُل، بے شک چھِ کَتھ۔ 99۔ درٛاو شمس صٲب پیٖر کَرنہِ۔ ووت أکِس علاقَس منٛز نیٚبرِمِس۔ 6 رٮ۪تَن یا 6 رٮ۪تھ تہِ چھِ تہٕ 3 رٮ۪تھ تہِ چھِ وَنان۔ بہٕ وَنہٕ 6 رٮ۪تھ۔ 6 رٮ۪تھ۔ یِوان چھِ، کھٮ۪وان چھِ نفر، نیران چھِ، مگر شمس صٲبَس چھُنہٕ ژھانٛڈان پیٖر۔ کینٛہہ۔ اَمہِ ساتہٕ اوس یہِ محمد صدیق۔ 6 رٮ۪تَن ڈوٚل نہٕ یہِ اَتٮ۪تھ۔ کینٛہہ۔ 6 رٮ۪تۍ درٛاو، ژوٚل کوٚرُس، دوٚپنَس، فلٲنِس ؤنِو، یُس کٔشیٖرِ پٮ۪ٹھ چھُ آمُت۔ ییٚلہِ یورٕ ژاو نا، یورٕ ژاو محمد صدیق، تورٕ درٛاو شمس صدیق۔ وۄنۍ ما آو یہِ کلام کٲنٛسہِ فِکرِ؟ توٚرُے نہٕ کٲنٛسہِ فِکرِ۔ وۄنۍ آیے سِرِ اسرار، یہِ نہٕ آسان گوٗبٲلۍ۔ تۄہہِ آوٕ کَتھ سمجھ؟ ہاں؟ پَتہٕ چھُ أکِس جایہِ شمسَن أتھۍ لیکچرس منٛز ووٚنمُت، دوٚپُن، "ژٕ کر شمشو سا کتھ بوٗد، چھُکھے آمُت سوٲلی؟" یہِ کٔمِس اوس؟ أمۍ سٕے مُرشِدَس گوٚمُت۔ 6 رٮ۪تَن دِژ نَس یہِ ثبوٗت کٔرِتھ، ڈوٚلسٕے نہٕ برٛانٛدٕ تَل۔ سُے ووٚنمُت شمس صٲبَن، "ژٕ کر شمشو یہِ کتھ بوٗد، چھُکھے آمُت سوٲلی؟ وَنے کیٛاہ بہٕ اَمیُک سوٗد، مٔرِتھ عاشق زِندَے روٗد۔ ژٕ کر شمشو سۭتۍ کتھ بوٗد، چھُکھے آمُت سوٲلی؟" پتہٕ کتہِ دِہا تٔمِس مرنہٕ پنُن فقیٖر؟ تورٕ درٛاو شمس صٲب۔ تہٕ مگر سُہ اوس مُرشِد تہِ تیُتھُے، طٲلب تہِ اوس تیُتھُے۔ وۄنۍ ییٚلہِ أزکِس زمانس منٛز گژھو، آز چھِنہٕ نہ تِم مُرشِدٕے تہٕ نہ چھِ تِم طٲلب۔ آز نہ چھِ تِتھ مُرشِدٕے۔ وٕچھ حظ، بہٕ وَنَے ژےٚ اَکھ چیٖز۔ بہٕ چھُس وَنان راہہِ نبیِچ کَتھ۔ مےٚ چھِ راہہِ نبیِچ کٲم۔ راہہِ نبیِچ کٲم چھِ، الی الظلمات الی النور۔ یہِ مانُکھ ژٕ اَنہِ گَٹہِ منٛز کٔڑِتھ نوٗرَس کُن۔ اَدٕ یہِ چھُ مےٚ وَنان، مےٚ گٔیی نہٕ غٲب فرقٕے۔ یہِ چھُ وَنان، مےٚ گٔیی نہٕ غٲب۔ مےٚ کیٛاہ آمُت مُقام دِنہٕ؟ یِم کَڑُکھ اَنہِ گَٹہِ، یِم اَنُکھ نوٗرَس کُن، گاشَس کُن۔ یہِ چھُنہٕ ژھانٛڈان کٕہٕنۍ۔ یہِ چھُنہٕ ژھانٛڈان۔ تہٕ وۄنۍ وَنہٕ بہٕ تۄہہِ حضرت اَکھ، ییٚمِس نِش بہٕ گژھان اوسُس، ییٚتٮ۪تھ بہٕ اوسُس، تُہُنٛدُے اَکھ رَژھا وَنہٕ بہٕ۔ گۄڈٕ زانہٕ ہاو أسۍ تُہٕنٛدِس مُرشِد کٲمِل سُنٛد، یِتھِس پایہِ بٔڑ ؤلی فقیٖر سُنٛد، زانہٕ ہاو أسۍ ناو تھوڑا بہت تُہٕنٛز زانکٲری۔ سُہ چھُو تۄہہِ نظرن تل، شیخ نوٗر الدیٖن نوٗرٲنی رحمتہ اللہ۔ توتہِ ظٲہری، ظٲہری نہٕ، نہ، ظٲہری گوس بہٕ، مگر مےٚ اوس نہٕ کَتھ وَتھ حضرت تُہٕنٛز۔ کینٛہہ۔ نہ، بہٕ اوسُس تَتہِ خٔذمت کران۔ بِلکُل۔ 25 وُہٕرۍ گوٚو مےٚ بِلکُل تِتھَے کٔنۍ، بہٕ وَنہٕ نہٕ ہے، بہٕ اوسُس ہُتھ کٔنۍ، یِتھ کٔنۍ کٔرۍ مےٚ وظیفات، مےٚ کٔرۍ یِتھ کٔنۍ، بہٕ ہسا بیوٗٹھُس آبَن تَل، بہٕ ہسا بیوٗٹھُس چھَمَن تَل۔ نہ، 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 نہ۔ باخۄدا بارسول یِہوٚے حقیٖقت۔ أتھۍ لولَس گوٚمُت مےٚ آگہٕ رٲچھ۔ آگہٕ آو، دوٚپُن، ہے، وَلہ، ہے، ژےٚ کیٛاہ چھُے ناو؟ ژےٚ چھُے ناو گُلہٕ نیر، ژٕ کَو گژھِ پٮ۪ٹھ ژٲرۍ، گُلہٕ ژٲرۍ۔ مےٚ دوٚپُس، بہٕ حظ اَنہٕ پَڑھ، بہٕ کیٛاہ کَرٕ؟ مےٚ نَے پوٚرمُت، نہ قرآن پوٚرمُت، نہ یہِ أزِچ تعلیٖم پٔرمٕژ۔ دوٚپُن، فارسی تہِ وَنَکھ، عربی تہِ وَنَکھ۔ تۄہہِ آیوٕ کَتھ سَمٕجھ؟ باخۄدا برابر أکِس چھُ لیٚکھِتھ۔ رہ چنم بہ رہ گدائے شیخ نور الدین ولی، تاج کنم بہ ہر شاہ شیخ نور الدین ولی۔ من شدم تو شدی ہرگز نہ آید بے یقین، دلبران دلبرا شیخ نور الدین ولی۔ نا ولی تو آشکار از زبان عاشقا، جان و دل قربان پایت شیخ نور الدین ولی۔ آیوٕ کَتھ سَمٕجھ؟ از زبانِ ژٲرۍ گُل روز شب آیت تُہی، مےٚ چھُ یِہوٚے سورُے کینٛہہ آیت۔ میون وظیفہٕ چھُ وَنہٕ ناوٕے یوت۔ آشکارا، خاکسارا، شیخ نور الدین ولی۔ تیٚلہِ کَتہِ آو یہِ فارسی، عربی، یہِ وٕنکیٚس چلان؟ مےٚ حظ چھُنہٕ، سُہ چھُ وٕنکیٚس حیاتٕے، ییٚتٮ۪تھ بہٕ گژھان اوسُس۔ مشہوٗر فقیٖر دِلدار نثار صٲب۔ سُہ وَنہِ ہا نا مےٚ، یہِ ہا نا برونٛٹھ کُن دَپہِ ہا، ہے، ژےٚ مےٚ چھُے دیُتمُت، ژٕ کیٛاہ وَنان یِتھ کٔنۍ؟ یہِ چھُنہٕ وۄنۍ زرگر صٲب تۄہہِ یوت کَران، اشرف صٲب یہِ کینٛہہ، مےٚ چھُ ییٚمہِ برونٛٹھ اِنٹروِو ووٚنمُت، مےٚ ہسا سَپٕز یِتھ کٔنۍ۔ بِلکُل، بِلکُل۔ وۄنۍ وَنہٕ نہٕ بہٕ، سُہ چھُ سِر اکھ، بہٕ کِتھ کٔنۍ وَنو تۄہہِ، مےٚ کِتھ کٔنۍ سُہ آو، مےٚ کوٚتَتھ آو آگہٕ، مےٚ کَتٮ۪تھ دیُت یہِ آگہٕ۔ کیٛازِ یِم چھِ سِر آسان۔ بہٕ ہٮ۪کہٕ نہٕ بیٚیہِ سٕنٛدۍ پٲٹھۍ ؤنِتھ۔ آز چھِ تِم تہِ، تِم چھِ وَنان، أسۍ ہسا ٲسۍ فلٲنۍ جایہِ، أسۍ ہسا کھٔتۍ شیٚیہِ رَتہِ آبہٕ منٛز ہیوٚر۔ ہے، یہِ نَے وَننٕچ کَتھٕے چھَنہٕ۔ ییٚتہِ اوس طے مُقام۔ کٔمِس؟ کٔمِس حظ؟ خواجہ حبیب اللہ نوشہری رحمتہ اللہ علیہ۔ ییٚمہِ ساتہٕ تَتھ نظر گوس، تَمی ساتہٕ پیوٚو أمِس دُنیا منٛز نیرُن۔ ییٚمہِ ساتہٕ تٔمۍ بٔچی دِژ شہادت، دوٚپُن، بہٕ گٔیَس أمِس، یہِ اوس درٛامُت دُکان پٮ۪ٹھ، مےٚ اوس تیٖل رَٹُن، مےٚ کٔر أمِس قمیٖض مُبارکَس تھپھ، سۄ تہِ اوس عربَس منٛز۔ مگر توٚتام اوس نہٕ کوٚرمُت خواجہ صٲبَن یہِ زَر کینٛہہ۔ ییٚتٮ۪تھ أمِس صوٗفیَس اَصلی راز گژھِ نا ننٛگہٕ، أمِس چھُ تَمی ساتہٕ ییٚمہِ دُنیا منٛز نیرُن۔ أمِس چھُ تَمی ساتہٕ، سُہ کُس گوٚو یُس وَنہِ، مےٚ ہسا چھُس یِتھ کٔنۍ، بہٕ ہسا اوسُس یِتھ کٔنۍ کران؟ کَتہِ وٕچھُن، کیٛاہ وٕچھُن؟ اکثر بیشتر وَنان تِم پیٖر حضرات، یِم میانہِ نظر دیدو چھُ، مےٚ چھُنہٕ پَے کِہیٖنۍ، مگر تھوڑا بہت چھِ یَتھ سۭتۍ واقعیت یَتھ چھِ پَتہٕ پَتہٕ پَکان۔ یہِ پَکناوان چھِ أسۍ میٖڈیا۔ اَتھ منٛز چھِ وَنان اکثر تِم علامات کہِ یِم ظٲہِرَن منٛز چھِنہٕ مےٚ باسان کٲنٛسہِ تہِ گٔمٕتۍ أزکِس اِنسانَس منٛز پٲدٕ کینٛہہ۔ بوٗزِو حضرت، یہِ چھُ اصلی صفاتو کِنۍ سورُے۔ ذاتس صفاتس چھے مِلوان۔ یہِ چھُ صفاتو کِنۍ سورُے۔ صفات ٲسۍ جناب محمد عربی صلی اللہ علیہ وسلم۔ صفاتوٕے کِنۍ اوٚن تٔمۍ سورُے یہِ دُنیا گاشَس منٛز۔ صفاتوٕے کِنۍ چھِ أسۍ تہِ پَکان۔ اگر نَے صفات آسہِ نا یَتھ منٛز حیات ییٚمِس وَنان چھِ، یہِ دُنیا پَکہِ نہٕ۔ پَیی ٲس نہٕ آدمَس نِکاح کیٛاہ گوٚو، بیٚنہِ کیٛاہ گٔے۔ یہِ کوٚر سورُے درُست، کٕہٕنۍ مولوی یِہُنٛد کرٛٮ۪کہٕ دِنۍ گُلزار چھِ اعلانَن کران، اعلانَن وَنان یِمَن، اے باز یِیِو۔ یہِ کینٛژھا شرح چھُ، یِم تُہۍ مسجدن مکتبن منٛز وٕنکیٚس کھسان چھِو نا کرٛٮ۪کہٕ دِنۍ، یِم ہا کٔرِو قٲیِم میٲنۍ جناب محمد عربی صلی اللہ علیہ وسلم۔ ہووُ مےٚ آدمس ٲس ہا پتہ مےٚ کٔمِس سۭتۍ چھُ نکاح کرُن۔ اگر پتہ آسہِ مےٚ ؤنِتھ۔ ہوے نہٕ کتٮ۪تھ اوسُس أمِس ونان بہٕ ژٕ کر سجدٕ۔ أمِس کتہِ اوس آیاتن ہٕنٛز پتہ؟ اگر ذاتن کوٚر سوٗز فرقانِ مجید، آدمن پوٚرا؟ سُہ پوٚر میٲنۍ جناب محمد عربی صلی اللہ علیہ وسلم۔ تٔمۍ واتنوو اُمتس تام۔ تٔمۍ واتنوو۔ وۄنۍ کیٛاہ چھِ فرق؟ آدس پوز احمد ناو، محمد لٲگِتھ بازار ترٛاو۔ صفات۔ أمِس منٛز آسہِ ذات سٕنٛدی صفات۔ أمِس منٛز آسہِ۔ تہٕ وۄنۍ یُس یَتھ منٛز باسہِ، وٕچھ حظ، فقیٖر کُس گوٚو؟ بہٕ وَنہٕ تۄہہِ کلیئر حظ۔ أمِس منٛز گژھن گۄڈٕ یِنۍ ژۄن یارَن ہٕنٛدۍ صفات۔ کٔژَن یارَن؟ ژورَن یارَن۔ ییٚلہِ أمِس ژۄن یارَن ہٕنٛدۍ صفات یِن، اَدٕ واتہِ قریٖب جناب محمد عربی صلی اللہ علیہ وسلم۔ کیٛازِ ؤنِو تُہی ؤنِو، محمد اشرف صٲب، کٔژ ٲسۍ قریٖب، کم ٲسۍ تِمن زیادٕ؟ ژور یادگارٕے ٲسۍ رسول پاک صلی اللہ علیہ وسلم۔ وٕنکیٚس تہِ اگر گنبدِ خضراہس منٛز چھِ قریٖب کم چھِ؟ پاسے ژور یار۔ آیا؟ دُعن منٛز ژور یار۔ بالکل گژھن یِمے صفات یِنۍ۔ بالکل۔ اتھ پٮ۪ٹھ چھِ مےٚ حضرت یِتھ کٔنۍ روشنی ترٲومٕژ، اگر میٲنِس کٲنٛسہِ مریٖدس تہٕ طٲلبس سمجھ یی۔ بالکل۔ نۄختہٕ نِش چھُ آسان پۄختہٕ کارن۔ زان کر سۭتۍ گوٚو ژۄن یارن۔ اور تھاو ژٕ پتہٕ کتھ واتھ۔ تھوڑا کٔرِو وضاحت یِمن ژورن یارن ہٕنٛز کٲم، یِہُنٛد کیٛاہ چھُ؟ یہِ بہٕ وَنہٕ یِہوٚے، مےٚ چھُ ووٚنمُت اَتھ منٛز یہِ حظ۔ نۄختہٕ نِش چھُ آسان پۄختہٕ کارن، زان کر سۭتۍ گۄڈٕ ژۄن یارن۔ مانہِ روز ژاران اِشارن، زان کر سۭتۍ گۄڈٕ ژۄن یارن۔ تہٕ وۄنۍ ووٚنوُ تۄہہِ، تۄہہِ کُس چھُو پیٖر، تۄہہِ ظٲہری ما بوٗزِو۔ پیٖرن پنٕنۍ علمدارن، دوٚپنم تی دِمے یہِ ژٕ چھُکھ ژھاران، مگر سنا چھُے دارُن تلوارن، زان کر سۭتۍ گۄڈٕ ژۄن یارن۔ اہلِ بیت شٲفی ژٕ زانُکھ، اولیاء تہٕ انبیاء برحق مانُکھ، لاہ کر باقین گُفتارن، زان کر سۭتۍ گۄڈٕ ژۄن یارن۔ صدیق بوٗزِتھ گوٚو پوٚز وَنُن، اَپزِس گۄڈَے چھُے لاہ کَرُن۔ اَپُز کَسُے چھُ تارٕ تاران، زان کر سۭتۍ گۄڈٕ ژۄن یارن۔ ماشاءاللہ، ماشاءاللہ۔ عمر بوٗزِتھ گوٚو عدل بوزُن، پتہٕ تٔتھۍ پٮ۪ٹھ قٲیِم روزُن۔ فرزندس پننِس سُے چھُ ماران، زان کر سۭتۍ گۄڈٕ ژۄن یارن۔ ترٛیٚیِم یار اوس حظ عثمان، آے آے سۄمبرُنے آیہِ فرقان۔ ڈٲلۍ ہٮ۪تھ حضرتن اوس لاران، زان کوٚر سۭتۍ گۄڈٕ ژۄن یارن۔ ژوٗرِم یار گوٚو حضرت علی، شیرِ خدا یس لقب چھُے۔ تھر ٲس اژان کُفارن، زان کوٚر سۭتۍ گۄڈٕ ژۄن یارن۔ حٲصِل ییٚلہِ گژھِ صفتِ چار یار، رٲضی سپدی آ سرکار۔ مۄختہٕ چھا گنڈان خام کارن، زان کر سۭتۍ گۄڈٕ ژۄن یارن۔ ژٲرۍ گُل یی سر یی چھُے جان، نتہٕ گژھکھ ناکھے بٔلۍ بدنام۔ خام کیٛاہ چانہِ کتھِ مانہِ ژارن، زان کر سۭتۍ گۄڈٕ ژۄن یارن۔ سُہ کُس یُس اَسہِ منٛز پٔزِس پٮ۪ٹھ چھُ؟ نہ، کٕہٕنۍ۔ وۄنۍ کتہِ واتہِ نبی کریم صلی اللہ علیہ وسلم نزدیٖک؟ یہِ چھُ ییٚتٮ۪تھ وَنان اکھ کتھ، ہُتٮ۪تھ وَنان بیٛاکھ کتھ۔ بے شک۔ اَن گۄڈٕ یہِ صفات، یہِ صفات گوٚو اَنُن پانَس خش کَرُن۔ ییٚتٮ۪تھ نیٚچوِس خلاف آسہِ شہادت دِنۍ دِ، بٲیِس خلاف دِ، کِہیٖنۍ وَنہِ نہٕ۔ پنٛنِس بَچہٕ سُنٛد عٲب چھُپایہِ، ہمسایَس کھالہِ مَچہِ۔ جِہٲدی دعویٰ یہِ، بہٕ ہسا چھُس جناب محمد عربی قریب، یا مےٚ گوٚژھ دیٖدارِ رسول اللہ گژھُن۔ اچھا، ترٛیٚیِم حضرت عمر، عدلہ کوٚرُن، چھا اَسہِ وٕنکیٚس تِم عدلہٕ دار؟ ژوٗرِم حضرت عثمان، فرقان ووت، پنُن مال زیادٕ اوسُن کوٚرمُت، جاداد اوسُن کوٚرمُت فدا جناب محمد عربی صلی اللہ علیہ وسلم۔ تہٕ حضرت علی کرم اللہ وجہہ، یہِ چھِ زیٖٹھ کتھا، ہٮ۪کو نہٕ ؤنِتھٕے۔ اگر دیٖنس پوٚتُس دیُت شان، سۄ دِژ صرف کٔمۍ خاندانن؟ حیدری خاندانن۔ توٚتام تام اوس رسول پاک صلی اللہ علیہ وسلمو کٔرمٕژ اَتھ پٮ۪ٹھ کٲفی محنت، یارِ غار ہٮ۪تھ۔ مگر اگر اینڈس گوٚو معموٗلی تَتٮ۪تھ، یہِ دیٖن نہ حض آسہِ ہا نہٕ۔ پنٕنۍ لختِ جگر تہِ أتھۍ، امام حسین تہٕ حسین۔ ہا، حضرت عباس، زینب، ہا، کلثوم، رقیہ، یہِ سورُے گوٚو، یہِ ہسا یہِ مٲدانِ کربلاہس منٛز۔ اَمہِ سۭتۍ بنیو دیٖن محکم، اَتی گوٚو دیٖن مُکمل۔ اَتٮ۪تھ گوٚو دیٖن مُکمل۔ حضرت، یِم صفات اَنٕنۍ چھا أزکِس طٲلبَس منٛز مُمکِن؟ ژےٚ کَرے بہٕ یہِ سوال۔ چھا کٲنٛسہِ فقیٖرَس منٛز؟ اچھا، وۄنۍ وَنہٕ بہٕ فقیٖر کیٛاہ گژھِ آسُن۔ فقیٖرَس چھِ آیات دِتھ قرآنَس منٛز، "موتوا قبل ان تموتوا"، ژٕ مَر سا زِندَے، پَتہٕ دِمَے نہٕ بہٕ مَرنہٕ۔ ہے، سُہ ہا موٗد زِندَے میون شمش فقیٖر صٲب، سُہ ہا موٗد میون صمد میٖر صٲب، سُہ ہا موٗد میون وہاب صٲب، سُہ ہا موٗد میون رحیٖم صٲب، سُہ ہا موٗد میون رحمان ڈار صٲب، سُہ ہا موٗد میون مومِن صٲب زِندَے۔ پَتہٕ دیُتنَکھ نہٕ مَرنہٕ۔ تۄہہِ وٕچھوٕ راتھ ڈار صٲب لُکہٕ لَچھ۔ اَسہِ اوسا نادَس آمُت؟ اَسہِ اوسا ظٲہرَس منٛز نادَس آمُت؟ مگر حدیث، خلق بر خدا، خدا بر خلق۔ یوکُن خدا، توکُن خلق۔ یوکُن خلق، توکُن خدا۔ أمۍ لولَن واتنٲے أسۍ کوٚتَتھ حض؟ مگر وجہ، بلڈنگو سۭتۍ ڈار صٲب مشہوٗر، رحیٖم صٲب مشہوٗر، کمپلیکس چھِنہٕ بنٲیِتھ، گاڑِ آسنہٕ۔ یِمو کیٛاہ پُشرو؟ یہِ پُشرو یِمو پنُن پان تٔمِس ذاتِ پاکس۔ تٔمۍ دِتُکھ تورٕ واپس قرآنٕچ آیت، دوٚپُن، "موتوا قبل ان تموتوا"، مٔرِو ہا تُہۍ زِندَے، نیرٕ بنا دِمو نہٕ تہٕ قیامت کِس اَڈَس تام پانہٕ۔ بے شک۔ کیٛاہ بہٕ کَتھ؟ بے شک۔ أزیُک فقیٖر اگر وَنان چھُ طٲلبَس، بہٕ چھُس دَپان بہٕ ژَٹہٕ ہا زَچہِ۔ ہے، بہٕ دِمَے ژےٚ یِتھ کٔنۍ۔ مےٚ نِش چھِ یِم نفر۔ 1-2 لَچھ۔ ہے، کیٛاہ سا نیر، بہٕ وَنَے ہفتَر بنٛد۔ ہے، پیٖرا، ژےٚ چھےٚ گۄڈٕ ہفتَر بنٛد پَتہ، ہفتَر بنٛد کیٛاہ گوٚو؟ اگر ژےٚ أمِس ووٚنُتھ، بہٕ دِمہٕ رۄپیَس 2 لَچھ، بہٕ دِمَے ہفتَر بنٛد۔ ژےٚ چھےٚ پانَس گۄڈٕ پَتہ ہفتَر بنٛد کیٛاہ گوٚو؟ بیٛاکھ آو، تٔمۍ ووٚن، دوٚپُن، مےٚ ہسا ووٚنُن، بہٕ دِمَے ژےٚ یہِ ہسا یہِ نفی اثبات، اَن 20,000۔ اگر اَپُز وَنو، أمۍ ڈیڈ ہِنٛز۔ اچھا، بیٛاکھ آو، فرضِ دٲیِم واتی ژےٚ گرے، دِ رۄپیَس 30,000۔ ہے، کیٛاہ دُکان کھولنَے؟ دوٚیِم چھُ حضرت وٕنکیٚس بوٚڑ بارٕ مسلہٕ، بہٕ چھُس تَتھ پٮ۪ٹھ چیلنج کران۔ ڈرگ چھُ سٲنِس سماجس منٛز متیومُت واریاہ۔ چاہے وۄنۍ کمہِ رنگہٕ آو، مگر گۄڈے فرمایو رسول پاک صلی اللہ علیہ وسلم، ہے، تمام مسلمانن پٮ۪ٹھ ہا کوٚروٕ مےٚ پرٛٮ۪تھ کانٛہہ نشہٕ حرام۔ بِلکُل۔ یہِ تھایو تِمو گۄڈے فرمٲیِتھ۔ وۄنۍ چھِ کینٛہہ نفر، أزیُک جوان، ہُہ چھُ باب ہتا بابا، اگر ژٕ چٮ۪وان چھُکھ، یہِ 15 وُہُر جوان کتھ چھُے ژےٚ چاوُن؟ ژےٚ پتہ چھے؟ یہِ ٲسۍ برونٛٹھ تِم کینٛہہ ٲسۍ کران، تِمن اوس تمہِ سۭتۍ بدل ندامت ودامت، بدل مسلہٕ اوس۔ پتہٕ بنیو یہِ کارٕبار۔ تِم اگر ٲسۍ تہٕ تِم ٲسۍ بمانہٕ برونٛٹھ چھِ ٲسمٕتۍ۔ مگر سُہ اوس محفلہ آسان، سُہ اوس تیُتھُے آسان، تِم ٲسۍ گُزرٕ گُزرٕ گژھان۔ وٕنکیٚس کیٛاہ سا دِوان ہے، اَمہِ سۭتۍ گژھِ یُس لٔڑکہٕ جوان گرِ نِوان رۄپیَس 400 ژوٗرِ، پَتہٕ اَنان ہُتٮ۪تھ، گژھان ٹَچہِ پٔتۍ کِنۍ چیٚنہِ، ژٕ چھُکھ اَتھ بیٚیہِ دِوان یی؟ گژھان دوٗر تَتٮ۪تھ چیٚنہِ، ییٚتٮ۪تھ مُشُک چھُ۔ أتھۍ ووٚن وازٕ محمد صٲبُن، دوٚپُن، چرس تے بنٛگہٕ یوٚدوَے چایہِ کانٛژھا۔ چرس تے بنٛگہٕ یوٚدوَے چایہِ کانٛژھا۔ تَتہِ ہسا زٲنِو، تَتہِ أچھ دفتر نہٕ آسہِ، تَتہِ نہ سا چھُنہٕ أچھ دفتر۔ آ۔ بِلا بوز یُس سا راو، یہِ ہسا کھسہِ رابر نہٕ آسہِ، شِلاسٕے واقفے دِلبر نہٕ آسہِ۔ وۄنۍ أمی یوت اَتھ رُکاوٹ کٔرمٕژ کہِ میٖر صٲبَن بنٛگہٕ چٮ۪تھ کیٛاہ ننٛگہٕ پھیران۔ چنٛگہٕ نفسہٕ نثار دِوان۔ رنٛگہٕ کَجا تَس چھُ باسان ہٮ۪نٛگہٕ پھُٹمٕژ گاو۔ تۄہہِ آ میٛٲنۍ؟ بِلکُل، بِلکُل۔ تہٕ پَتہٕ میٛٲنۍ ییٚمۍ بٔڑۍ، ییٚمِس مُلکہِ کشمیٖر چھُ ہوا۔ دوٚپُن، کیٛاہ کَرِ تٔمِس تَتھ رُستہٕ چِنَے، یُس دِلہٕ نِشے بے خبر روٗد؟ نہ حظ، کَرٮ۪س کیٛاہ؟ اگر کَرٮ۪س کیٛاہ، دِیِو مےٚ تُہۍ۔ نہ، نہ، نہ۔ چھِ وۄنۍ چھِ تہِ اکھ بنیمٕژ اکھ طرزا اکھ۔ اتھ منٛز تہِ کینٛہہ جوان سٲنۍ گٔمٕتۍ مُلوث۔ بِلکُل۔ 60% گٔمٕتۍ مُلوث مطلب۔ یہِ چھُ گۄڈٕ حضرت اَسہِ پانَس، فقیٖرَس پَزِ گۄڈٕ پانَس پٮ۪ٹھ کَرُن۔ بِلکُل۔ ییٚمِس پانَس پٮ۪ٹھ آسہِ نا لاگوٗ گوٚمُت، ییٚلہِ طٲلبَس وَنہِ تٔمِس گژھِ لاگوٗ۔ نَتہٕ گژھِ نہٕ تٔمِس اَمیُک اثرات۔ دٮ۪تھ صٲب اکھ آے اَکہِ دۄہ غوثِ پاکَن۔ دوٚپُن، یہِ بَچہٕ حظ مےٚ کھنٛڈ کھٮ۪وان۔ دوٚپنَکھ، پَگاہ أنۍ زیو۔ ترٛےٚ دۄہ چھِ گژھان یِتھَے کٔنۍ۔ بِلکُل، بِلکُل۔ ترٛیٚیمہِ دۄہ چھِ وَنان غوثِ پاک تِمَن، دَپان چھُس، کھنٛڈ گژھِ نہٕ گوٚبرا کھیوٚن۔ اَتہِ ٲسۍ یِمَن ترٛٮ۪ن دۄہَن أمِس پَنٕنۍ مٔریٖد طٲلب، یِمو دوٚپ، ہے، یہِ کیٛاہ أمِس اوترٕ تہِ یہِ کَتھ؟ ؤنِتھ، گۄڈٕنِکہِ۔ مگر ہُمَن اوس موے نہٕ، ہُمَن اوس وۄنۍ دِلہٕ منٛز سونٛچنَے۔ غوثِ پاکَن فرموو، دوٚپنَکھ، مےٚ ہسا اوس یِمَن ترٛٮ۪ن دۄہَن پانہٕ اَمیُک تناوُل کوٚرمُت، أمِس بیان یہِ میٛٲنۍ کَتھ۔ کَتھ کینٛہہ۔ تۄہہِ آیوٕ کَتھ سَمجھ؟ سبحان اللہ۔ یہِ چھِ واریاہ واقعہ۔ بِلکُل۔ وۄنۍ چھِ أسۍ وٕنکیٚس واویلا کران۔ ہے، میون بچہٕ ہسا خرٲبی کران، میون بچہٕ ہسا ہُہ کران۔ ہے، ژٕ وٕچھ یہِ پیدا کتہِ پٮ۪ٹھ گوٚو یہِ؟ تُہۍ وٕچھِو یہِ پیدا کتہِ پٮ۪ٹھ؟ بہٕ دِمہٕ اتھ تہِ غوث پاکن ہٕنٛز مثال۔ غوث پاک چھِ اکہِ دۄہ پکان، مٔریٖد چھِ سۭتۍ۔ تِم ربڑٕ بالہٕ آسان بچہٕ گِنٛدان۔ بالہٕ اکھ آیہِ اکہِ دۄہ أکِس جایہِ نیٖرِتھ، تَتہِ چھِ بچہٕ گِنٛدان، یہِ ووت أمِس پاے نازن تام۔ سٲری بچہٕ روٗدۍ ژوٗرِ غوث پاک اکھ۔ اکھ آو اسان اسان نیٖرِتھ، أمۍ نی أمِس بے رحمی پٲٹھۍ کھۄرو تہٕ پاے ناز نینو تل تُلِتھ۔ غوث پاکو فرمووُکھ، دوٚپُکھ، یہِ بچہٕ گژھِ نہٕ آسُن حلال کینٛہہ۔ یہِ کِژھ کتھا چھِ وَنٕنۍ؟ یہِ چھُ پیچیدٕ معاملہٕ۔ سُہ غوث پاکن ہُنٛد ما آسہِ غلط؟ نہ، نہ، نہ۔ حضرت یِم أمِس مٔریٖد ٲسۍ سۭتۍ، یِم زانن أمۍ سٕنٛدِس مٲلِس۔ یِم گٔے أمِس دوٚپہَس، یِتھ کٔنۍ سپُد واقعہ۔ مگر غوث پاک تہِ وَنن نعوذ باللہ غلط۔ تٔمۍ ووٚن پننہِ خاندارنہِ، تٔمۍ دوٚپُس، مےٚ چھِ ہمیشہِ کٔرمٕژ پننِس شرم گاہَس رٲچھ، سُہ چھُنہٕ واسطے۔ پتہٕ سنان سنان، پتہٕ وَنو شادَس منٛز، پتہٕ پیوٚو أمۍ سٕے خیال۔ دوٚپنَکھ، ہے، مےٚ ہسا چھُ پوٚز، غوث پاک اوس ووٚنمُت برابر۔ برابر۔ دوٚپ، بہٕ حظ درٛاوُس اَکہِ دۄہ بازرَس منٛز، مےٚ ٲسۍ ژوٗنٛٹھۍ ہیٚنۍ یا مٮ۪وٕ کانٛہہ۔ مےٚ ووٚن دُکاندارَس، مےٚ تہِ یہِ۔ أمۍ ووٚنُم، دوٚپنَے، مےٚ نہِ۔ مےٚ ووٚنُس، یِم چھا ژوٚکۍ کِنہٕ مٔدٕرۍ؟ أمۍ دوٚپُن، مےٚ چھے نہٕ تہِ پَتہ۔ کینٛہہ۔ دوٚپنَکھ، مےٚ ہسا ٲس سٕژَن ٹوپہِ منٛز، ٲسۍ نا برونٛٹھ تھاوان۔ بِلکُل۔ دوٚپمَس، مےٚ کوٚر ژوٗرِ پٲٹھۍ بَرنووُم أکِس ژوٗنٛٹھِس۔ مےٚ دوٚپ، بہٕ وٕچھِ ہا موٚزوٗر کِنہٕ۔ دوٚپنَکھ، اَمہِ کُے رَس ہسا ووت مےٚ مُٹھَن۔ أتھۍ راتَس منٛز لوٚگ یہِ دَم۔ ہے، أسۍ ہے وٕنکیٚس والان چھِ ترٛکھ ترٛکھ یِکوَٹَے، سون بَچہٕ مارِ نہٕ مٲلِس، اَدٕ کیٛاہ کَرٮ۪س؟ نہ حظ مارٮ۪س نا۔ بِلکُل، بِلکُل۔ چھِ حظ نا اشرف صٲب؟ یِمٕے چھِ حرامات۔ یہِ مارِ نہٕ ماجہِ، اَدٕ کیٛاہ کَرٮ۪س؟ حراماتَن چھُنہٕ اَکُے قٕسٕم، حراماتَن چھِ حراماتَن چھِ لَچھ قٕسٕم۔ لَچھ، بِلکُل۔ تِتھَے کٔنۍ وۄنۍ یِمَن دفترَن منٛز اوس واتان، یِمَن دربارَن منٛز اوس واتان، اَتہِ گوٚژھ آسُن فقیٖرا سُہ یُس یہِ درس دِیہِ ہا۔ گۄڈٕنٮ۪تھ چھُ أمِس پنٛنِس طٲلبَس مارُن نفسِ اَمار۔ بِلکُل۔ چھُ أمِس اَنُن نفسِ اَمار نِش واپس۔ پَتہٕ ؤنۍ تَنَس کَتھا، نیرٕ ژٕ کَماو یِتھ کٔنۍ۔ ہُم چھِ یِوان، ہُہ چھُکھ وَنان، نیر کر ژٕ یِتھ کٔنۍ۔ اَہَن سا 30,000، نہ، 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 سُہ چَلہِ نہٕ۔ تۄہہِ کَتھ؟ بِلکُل۔ پَتہٕ چھِ حضرت مےٚ تہِ ییٚتہِ، تُہۍ ہیٚکِو یِمَن تہِ ؤنِتھ، کیٛازِ آز چھُ مےٚ بنٛڈارَے۔ بنٛڈار۔ اگر یِمَن منٛز تۄہہِ کانٛہہ ؤنِو، اَسہِ ہسا چھُ گُلژَرِ یِمَن شٮ۪ن ؤرِیَن سَتَن منٛز ووٚنمُت کٲنٛسہِ، مےٚ ژٕ رۄپیَس 50,000، مےٚ ژٕ رۄپیَس 40,000، مےٚ ژٕ رۄپیَس۔ آ، البتہ وۄنۍ ؤنِو، وٕنکیٚس کَرِ تۄہہِ تہِ کانٛہہ سوال پَگاہ۔ وٕنکیٚس ہسا چھُ یہِ بنٛڈار کران یا یہِ چھُ کران یِتھ کٔنۍ، اَتھ چھِنا پونٛسہٕ لَگان؟ بِلکُل لَگان۔ یِم کَتہِ سا چھِ أمِس یِوان؟ بہٕ چھُس بیٚچھان پنٛنہِ یارٕ دادِ۔ بہٕ چھُس پنٛنِس یارٕ سٕنٛدِ دادِ بیٚچھان، کیٛازِ یہِ چھُم نا اُہُنٛدُے سوزِ سُلطان۔ ییٚمِس 500، ہُمِس 1000، ہُمِس 1000 ؤلِوٕ، پَتہٕ چھَکھ اَنان، دَپان چھَکھ، "تہٕ بِہِو، کٔرِو توبہٕ حظ، تہٕ بوٗزِو یہِ وَنوٕ نا، بیٚیہِ ہا پوٚر اَسہِ پانَس پانَے فاتحہ، وۄنۍ آسہِ پٔرۍتَن یا مت، تھٲیتو کیٛاہ چھُو ییٖتیٛاہ، یِہوٚے چھِ حظ واقعہ؟ کِنہٕ کٲنٛسہِ چھُ مےٚ تۄہہِ منٛز ووٚنمُت، مےٚ دِیِو رۄپیَس 10,000، مےٚ دِیِو رۄپیَس 30,000؟" بیٚیہِ چھُس بہٕ یِمَن قٲیِم وَنان، مےٚ چھُ اگر میٛانہِ گَرٕ خٲطرٕ کینٛہہ أنِو نا ذٲتی، تَمہِ منٛز ما لاریو نہٕ تۄہہِ کینٛہہ۔ یہِ نبی سٕنٛدِ وَتہِ منٛز خرچٲیِو لولَس، سُہ حظ چھُو ییٚتہِ تہِ موٗجوٗد تہٕ میٛٲنِس گَرَس ؤنِو تُہۍ، أسۍ اَنو پیٖرَس یہِ چیٖز، پیٖر گژھِ اَسہِ خۄش۔ ایا بہٕ کُس چھُس؟ آ، پانہٕ بہٕ کُس گوس، پانے اوس بانہٕ۔ تُہۍ کٔرِو نہٕ خۄش جنابِ محمد عربی صلی اللہ علیہ وسلم۔ تُہنٛدٮ۪ن وَتَن منٛز خرچٲیِو محنتٕکۍ دار، تُہنٛدِس لولَس منٛز خرچٲیِو محنتٕکۍ دار۔ اگر نَے تُہۍ ییٚتہِ ٲسِو سۄرٕگ روٚن تہٕ تَتہِ تہِ، تیٚلہِ ہا لگٲیزیو تَتہِ گُلژٲرِس یا تھپھ۔ اچھا، آز کیٛاہ چھُ؟ أسۍ چھِ وَنان، بہٕ حظ اوسُس گژھان 10 ؤرِیَن پیٖرَن نِش، تٔمۍ دوٚپ، نہ، أسۍ دِمو کَتھ بَنٲوِتھ۔ تَمہِ ساتہٕ بَنوو اَسہِ پَتہٕ، نہ حظ لاریو نہٕ اَسہِ کینٛہہ۔ ایا، عقل ٲسٕے نہ۔ یہِ چھُ سیوٚدُے موٗدمُت، أمِس کَتھ لٔگِس رۄپیہِ؟ اگر مردس اَنو رۄپیہِ لچھ برونٛٹھ کنہِ، یا تمام وازوان، سُہ کھیٚیَس؟ نہ، نہ۔ زِندٕ مرُن گوٚو سُے۔ وۄنۍ چھِ یِژٕے فرق آسان۔ یہِ چھُ یِتھ کٔنۍ آسان، مگر موٗدمُت کیٛاہ گژھِ أمِس آسُن؟ أمِس گژھِ نفسِ امار آسُن۔ نفسِ امار گژھِ أمِس آسُن۔ أمِس گژھن تِم آسٕنۍ ختم۔ باقٕے حضرت وَنہٕ بہٕ کلیئر۔ آگن ووٚن میٲنۍ مُرشِدن، بہٕ چھُس وَنان أمِس دیٖنی ایٖمان۔ کٲنٛسہِ آسہِ چیلنج کَرُن تہٕ کٔرِو۔ میون دیٖنی ایٖمان چھُ یِہوٚے۔ مےٚ چھُ اَکھ نعتَس منٛز أکِس جایہِ ووٚنمُت، عاشقن ہُنٛد خاص گُفتار چھُے رسوٗلِ تاجدار۔ جانہِ جانان عادلُک یار چھُے رسوٗلِ تاجدار۔ تۄہہِ ووٚنوٕ سا؟ سَن حدیثن ژٕے ہنا، وَن چھُ مُرشِد کَس وَنان؟ ژٲنٛگۍ گُل سُے چھُ یَلان در بس رسوٗلِ تاجدار۔ کٔرۍ تِم کیٛاہ کَرَن؟ مُرشِد بٔنِتھ یا آو جناب محمد عربی صلی اللہ علیہ وسلم۔ بہٕ ییٚلہِ یَتھ مُقامَس واتنووُس، مےٚ چھُ سُے۔ بہٕ چھُس وَنان، بہٕ چھُس وٲیِتھ وَنان، میون قضا و قدر چھُ شیخ نوٗر الدین نورانی رحمتہ اللہ۔ کیٛازِ میٲنِس آغا چھُنہٕ اَکوے اسمِ پاک۔ نوٗر الدین نورانی گوٚو اَکھ، شمس العارفین گٔے زٕ، نُندٕ لال گٔے ترٛےٚ، علمدارِ مُلکِ کشمیر گٔے ژور۔ ژورِ ناوٕ آمُت پیٖر میون۔ أمِس آمٕتۍ یِم ڈپارٹمنٹ حوالہٕ کرنہٕ۔ تہٕ پتہٕ وَنہِ علمِ لُدنی، سُہ چھُ أمۍ پانے ووٚنمُت، تَتھ کُس واتہِ نوٗرٕ نامَس؟ اَدٕ ژٲرۍ تہٕ تَمی منٛز وَنان رَژھا رَژھا۔ ظٲہِرَن منٛز تِم کران پَتہٕ تِم علامات نیران نٔنۍ وٕنکیٚس ظٲہِرَن منٛز۔ بِلکُل، بِلکُل۔ وۄنۍ چھُ أمۍ چھُ شرٛجایو ووٚنمُت۔ مےٚ أنۍ تُہۍ ییٚلہِ وٕنکیٚس وٕچھان چھِو نا، بہٕ چھُس وَنان تَمی آیہِ۔ مےٚ چھُ أکہِ راتھٕے سُہ پوٚر ییٚتہِ نذیٖر احمدَن تہِ، رحمان ڈار صٲب۔ یَتھ گنٛدٕ پانَس دِژوم رَنٛدو، نفسہٕ کیو پھنٛدو ترٛووُس نہٕ زانٛہہ۔ مان ژٕ، آ۔ یہِ چھُ بوٚڑ بار یِمن نفسہٕ کیٛاہ، بہٕ چھُس پانَس کُن یہِ مِثال دِوان۔ مےٚ ووٚن نہٕ بیٚیِس۔ آ، درویش لٲگۍ لٲگۍ ژٔٹمَکھ چندو، نفسہٕ کیو پھنٛدو ترٛووہَس نہٕ زانٛہہ۔ یہِ نفسُک پھنٛد گژھِ گۄڈٕ أمِس ترٛاوُن۔ آسہٕ واجہِ تہٕ جندو، آسہٕ واجہِ تہٕ جندو۔ نہ، تسبیح چھیی نہٕ اَتھ منٛز ذِکِر۔ اچھا۔ آسہٕ واجہِ تہٕ جندو، تَلہٕ تھوٚومُکھ کھوٚکھ۔ تۄہہِ بہٕ کَتھ سَمجھ؟ یہِ تھوٚو مےٚ یِمَن کھوٚکھ، نہ چھُ اَتھ نکار، یہِ چھُنہٕ لَگان کُنی۔ نہ، نہ، یِم چیٖز چھِنہٕ لَگان۔ ییٚلہِ واجہِ وٕچھ سۭتۍ آسہِ ہا خۄداے یِوان، اَتھ تیٚلہِ لاگان سۭتۍ۔ ژٕ تہِ اَنہٕ ہاکھ رۄپیَس 5، 10 ساسَن۔ یہِ چھُ ژوٚٹمُت میٲنۍ آگن۔ یہِ قٕصہٕ، أمۍ چھُنہٕ یہِ مونمُت۔ نہ، نہ، أمۍ دوٚپ، اَمہِ سۭتۍ، اَمہِ پھنٛدٕ نہ لَگی نہٕ سُہ اَتھِ، اَمہِ پھنٛدٕ لَگی نہٕ، اَدٕ کَمیُک پھنٛدٕ لَگی؟ دوٚپُن، زٮ۪و دیُت تالَس، اَژٕ منٛز حالَس، اَدٕ رازٕ ہُنٛد یی زالَس منٛز۔ آز یہِ زٮ۪و دِنۍ ما چھِ سہل تالَس؟ ییٚمہِ ساتہٕ زٮ۪و دِژ تالَس، پانٛژھ گوٚو بنٛد، چونٛٹھ گوٚو بنٛد۔ یہِ شاہ گژھِ نا پَتہٕ تَگُن أمِس پَتہٕ کھالُن والُن۔ بِلکُل۔ وٕچھ کِتھ کٔنۍ چھِ کَتھ تَران۔ باقٕے وٕچھ حظ، یہِ چھُ وجوٗد، یَتھ لاگہٕ بہٕ کانٛہہ تہِ ڈرٛسا۔ تَمہِ سۭتۍ گوٚو زَبر فقیٖر۔ بہٕ نیرٕ صُبحَس اَنہٕ جوٗٹھ پھِرنا۔ تسبیح پانٛژھ چھِ آسان، درٛۄجہِ چھا؟ نہ، نہ۔ ژھٕنن نہٕ، وازٕ 5، 10 لاگہٕ۔ بِلکُل۔ یہِ کُس مسلہٕ چھُ؟ درٛاے کیٛاہ بیکھٕ؟ ہے، اَسہِ ہے لوٚگ۔ ہے، قرآنے چھُ وَنان، وما ادراک، ہے، عقل کَرو پیدا۔ اصلیت وٕچھتو۔ ژےٚ قرآنے چھُے وَنان، گۄڈٕ وٕچھو اصلیت کیٛاہ چھِ۔ دِژٕن تھپھ۔ ہا؟ پتہٕ گٔے رٮ۪تھ 5، 6، ؤری 4، 5 گٔے۔ ہے، بہٕ لوٚٹووُس نا فلٲنۍ۔ ہے، ہُمہِ ساتہٕ کتہِ اوسُے ژےٚ یہِ عقل؟ ژےٚ قرآنن اوسُے ووٚنمُت، ییٚلہِ مرثیت کرکھ، یہِ کرُن وٕچھِتھ۔ کیٛاہ کرُن وٕچھِتھ؟ اگر مرثیت رویس کُن وٕچھِتھ ژےٚ موت یاد پیوٚوُے، ژےٚ قبر یاد پیوٚوُے، زٲنۍ زِ میون مرثیت چھُ صحیح۔ کیٛازِ اَمہِ ساتہٕ چھُے موت رنٛگ آسان مرنہٕ برونٛٹھٕے پھیوٗرمُت۔ أمِس چھُ مرنہٕ برونٛٹھٕے آسان موت رنٛگ۔ کیٛازِ؟ أمِس حظ چھِ رَلہٕ لرزٕ آسان۔ یہِ چھُ یِمن آسان کھوژان گاسہٕ تُل تہٕ تُلنَس۔ أمِس حظ چھُ تیوٗت آسان خۄدایَتھ سرٕ گٔمٕژ۔ أمِس حظ چھےٚ تیٖژ آسان خۄدایَتھ سرٕ گٔمٕژ۔ تہٕ یُس وۄنۍ ژےٚ اَنان چھُے، اَن لاگ میٲنِس گرس۔ زٲنۍ زِ ژٕ تہِ چھُکھ نفی تہٕ یہِ تہِ چھُے نفی۔ اِثبات چھُیی نہٕ اَتہِ کُنہِ۔ ییٚمِس اِثبات بَنیو، تٔمِس کیٛاہ چھُ؟ تٔتھۍ ووٚن وہاب صٲبُن، دوٚپُن، نفیَس بَنیو اِثبات، کیو یارٕ دادَس واد۔ ییٚمۍ سُنٛد دۄہ تہٕ تٔہنٛزٕے راتھ، کیو یارٕ دادَس۔ نفی اِثبات گوٚمتُے اوس۔ یہِ نفی اورٕ تہِ بِہِتھ یورٕ تہِ۔ ژھانڈان یارَس نِش یار نفع۔ تۄہہِ آیوٕ کَتھ سَمجھ؟ وۄنۍ بوٗز دُنیاہَن کیٛاہ ووٚن، مگر یِمَن آے نہٕ یِم حرف سَمجھ۔ ما آیہِ؟ تہٕ وۄنۍ مانو صوٗفیَن ہُنٛدُے یوت نہٕ کینٛہہ، یِمَن آو نہٕ آگہٕ سُنٛد تہِ سَمجھی۔ آگہٕ سُنٛد تہِ آو نہٕ سَمجھ یِمَن۔ آوا؟ کِہیٖنۍ آو؟ کِہیٖنۍ نہٕ۔ کوا چھُکھ دَپان میونُے، میونُے۔ کینٛژھا دِژ تُہنٛزِ وَتے۔ ژٕ نا کٲنٛسہِ ہُنٛد تہٕ کانٛہہ نا چونُے۔ حظ وو پایَس پٮ۪ٹھ۔ مگر أمۍ کٔرِو نہٕ لَچھ ناو کینٛہہ۔ یُس ژےٚ 30,000 چھُے ڈِمانڈ کران، ژٕ کیٛازِ نہٕ عقل کران پٲدٕ؟ یہِ چھُے دَپان کینٛژھا دِژ تُہنٛزِ وَتے۔ یہِ ژےٚ حل حلُک زیوٗنُتھ، یہِ ژےٚ پنٛنیو اَتھو زیوٗنُتھ، تیُتھ دیُت تُہٕنٛزِ وَتہِ منٛز سۄ روزِ موٗجوٗد۔ تۄہہِ آیوٕ کَتھ سَمٕجھ؟ یِہے چھِ کَتھا۔ یِہے چھِ۔ پَتہٕ چھَنہٕ وٕنکیٚس تۄہہِ نِش، تُہۍ چھِو میٖڈیا، تۄہہِ چھَو سٲرٕے یہِ پَتہ۔ تۄہہِ تہِ بوٗزوٕ کۭتیٛاہ واقعہ گٔے۔ أمِس نِش چھِ کوٗر تہِ واتان، موج تہِ واتان۔ یہِ زٲنِتھ مےٚ چھُ یہِ مول۔ فقیٖر۔ الفقر فقر والفقر مِلہِ۔ محمد نبیَس دوٚپُکھ، فقیٖر چھُ میون حال، سُہ فقیٖر چھُ میون حال۔ تہٕ ہُپٲرۍ کوٚرُن سورہ نساہَس منٛز۔ دوٚپُن، کورِ ہسا چھو سارے میانہِ۔ وۄنۍ کیٛاہ زٲنِتھ گژھان أمِس نِش؟ بَب زٲنِتھ، مول زٲنِتھ۔ تۄہہِ بوٗزوٕ نا کیٛاہ کیٛاہ گوٚو؟ نہ حظ، تۄہہِ بوٗزوٕ نا کیٛاہ گوٚو؟ تَمہِ کھۄتہٕ چھُس بہٕ دَپان، مہ گٔژھِو کٲنٛسہِ نِش۔ بَنٲیوُن قرآن پَنُن مُرشِد۔ بیٚیہِ گٔژھِو یِمَن اولیاہَن ہٕنٛدٮ۪ن دربارَن منٛز۔ با خۄدا، با رسول صٲب وٲیِتھ وَنان، اگر اَکھ نظر گژھِوٕ سیوٚد، اَکھ نظر اَمہِ دربارٕ منٛز، وُمرِ گژھِو سۄنہٕ سۭتۍ۔ کیٛازِ وٕنکیٚس نہ چھِو نہٕ صحیح نفر بِہِتھ۔ صحیح نفر نہ چھِو نہٕ بِہِتھ۔ تۄہہِ کیٛازِ، تۄہہِ آسنو بوٗزمٕتۍ واقعہ، تۄہہِ نِش چھَنہٕ۔ گٔے نہ حظ؟ یِم چھِ حضرت، یِہوٚے چھُ فقیٖر گژھِ آسُن تمام چیٖزو نِش مُبرا، تمام چیٖزو نِش دُنیہکیو مُبرا۔ اوہن پٲراو گژھِ آسُن صرف پانس کفنہٕ پوٗرٕ، یِہوٚے کفنہٕ پوٗرٕ گژھِ أمِس طٲلبس پننِس یہِ مرنہٕ برونٛٹھٕے پٲراوُن۔ تۄہہِ آیا میٲنۍ کتھ سمجھ؟ یہِ گژھِ أمِس غسل دیاوُن پٲنۍ پانس پانے۔ تۄہہِ آیوٕ کتھ سمجھ؟ وۄنۍ چھِ ستن ہٕنٛز، یِم چھِنہ بیٚہان کتھٕ کرنہِ واریاہ، ہے ستھ، ہے تَلہ کٔرِو اَتھ شرح۔ شمس صٲبن ووٚن، دوٚپُن، ستھ سمندر چھِ پٮ۪ٹھ میانہِ تٲریٖخ۔ اَتھ دٔریاوَس کُس، تٔمِس آسہِ پتہ، اَتھ ہیٚکہِ نہٕ تٲرِتھ۔ اَنہِ گَٹہِ شمشاد ژونٛگ کُس زالہِ؟ مےٚ گوٚژھ بالہِ۔ کیٛازِ ووٚنُن اَتھ نہ ہیٚکہِ نہٕ تار تٲرِتھ؟ یِہوٚے نیرِ بازرَس منٛز، أمِس نہ روزان نہٕ یِم چشمہٕ سیوٚد۔ یِہوٚے ڈَلہِ اوکُن یور۔ کَس آو یِم سمجھ، یِم کَم ستھ چیٖز چھِ؟ أمِس نہ بیٚہہِ نہٕ یہِ زٮ۪و سیوٚد، یِہوٚے کَرِ لُکَن مُنافقت، توتہِ کَرِ کٲنٛسہِ لیٚکھٕ دَب۔ یہِ نہ بیٚہہِ نہٕ مُنافقت بوزنہٕ روٚستُے۔ یِمنٕے اَتھ کُس تارِ؟ نہ، اَتھ آسہِ یِمَن سَتَن ہیٚکہِ نہٕ تٲرِتھ۔ دوٚپُن، ستھ سمندر چھِ پٮ۪ٹھ میانہِ۔ یہِ چھُ سورُے گژھان ییٚتی پٮ۪ٹھ۔ یہِ چٲنۍ محمد اشرفٕنۍ تہِ پہچان، میٲنۍ پہچان، یہِ چھِ أمۍ سۭتۍ۔ نعوذ باللہ، اگر یہِ تھوٚد تُلو، جسمس نِش ننہِ نہٕ یہِ کُس چھُ۔ یِہوٚے چھُ حضرت تِمو کٔرمٕژ اَمہِ چی ذِکِر، یِہوٚے گژھِ گژھُن پاک تہٕ منزہ، مرکز گژھِ پتہٕ پاک۔ مرکز گژھِ پتہٕ۔ تہٕ دوٚیِم، نٮ۪ماز چھِ ضروٗری پرٕنۍ۔ کیٛازِ فرموو نبیو، دوٚپُکھ، نٮ۪ماز چھو میانٮ۪ن چشمن ہٕنٛز ٹھنڈک۔ مگر وۄنۍ کۄس نٮ۪ماز چھِ پرٕنۍ؟ اصلٕچ نٮ۪ماز۔ ہۄ نٮ۪ماز نہٕ کینٛہہ۔ کینٛہہ پر پرنی کٔرۍ برہم، سر در ممبر تہٕ دل در برٛم۔ آے چھُ یہِ فرقان کلانم، بوے مٲرِتھ بنی کھویاد۔ سجدس منٛز سر، مگر ہُہ پھیران کپٲرۍ تام۔ تۄہہِ آیوا کتھ سمجھ؟ تہٕ حضرت یُتُے چھُ، باقٕے اَمہِ اورٕ کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ؟ تہٕ بہٕ وَنہٕ یی، میانہِ پروردگارِ کریٖمہ، أزکہِ شب کہِ پاسہٕ، أزکہِ دُہہِ کہِ پاسہٕ، سٲری واتناوُکھ اصلس کُن۔ سارنٕے ہاو راہہِ نبیِچ وَتھ، اَسہِ تہِ ہاو راہہِ نبیِچ وَتھ، اَسہِ تہِ ہاو راہہِ نبیِچ وَتھ۔ تہٕ اگر کانٛہہ چھُ بِہِتھ مۄکھٕ ہٮ۪تھ، تہٕ سُہ یِیِن وٕنکیٚس باز اَمہِ نِش۔ کیٛازِ أمِس چھُ جواب پگاہ پروردگارس نِش دیُن۔ کیٛازِ دَپان پنٛنیو گۄنہو سۭتۍ مۄکلہِ نہٕ۔ ییٚمِس وۄنۍ ییٚمۍ ہَتَن ہِنٛدۍ ہیٚتۍ شانَن پٮ۪ٹھ، سُہ کیٛاہ جواب دِیہِ؟ نہ حظ، کُس دِیہِ جواب؟ تہٕ تٔمِس پَزَن تِم یَلَے ترٛاوٕنۍ، یِم تٔمۍ آسَن غلطَس کُن لٲگمٕتۍ۔ تِمَن سیوٚد وَنُن، ہے، مےٚ نِش نہ چھُنہٕ یا بہٕ نہ چھُس، گٔژھِو کٔرِو پانَے خۄدا یاد۔ نَتہٕ چھُس برابر، تِم چھِس راہ، پانہٕ چھُ بنٛد۔ تِم چھِس راہ، پانہٕ چھُ بنٛد۔ تہٕ پروردگار بوٗزِن أزکہِ دُہہِ کہِ پاسہٕ، أزکہِ شب کہِ پاسہٕ، علمدار سٕنٛدِ ڈیرِ تل چھِ أسۍ بِہِتھ۔ تہٕ آز سانٮ۪ن دادٮ۪ن دوا، آز کورِ مالٮ۪ن پردٕ پوٗشی، گوٚبرٕ مالٮ۪ن پردٕ پوٗشی۔ یِم ییٚمہِ دُنیا منٛز سٲنۍ ارواح درٛامٕتۍ کُلہِ اُمتانہِ محمدس سان، تِمن آسہِ مغفرت، تِمن آسہِ مغفرت، بڑیو دادیو نِش نجات، ایکسیڈنٹو نِش نجات، ہسپتال وانو نِش نجات۔ تہٕ میون پروردگار کٔرِن کٲم اَسہِ پورٲیِن عشقِ رسولس سۭتۍ، عشقِ رسولس سۭتۍ۔ اَسہِ ہیٚیِن مَٹہِ تَتہِ جنابِ محمد عربی صلی اللہ علیہ وسلم، یہِ چھِ میٲنۍ اُمتی، یِم ہسا چھِ پٔزۍ پٲٹھۍ میٲنۍ اُمتی۔ تہٕ باقٕے حضرت والسلام۔ دۄہ گژھ خۄش۔